हे रट बेवन बस ये क्या बाया बस कमाई की हुई खाद काश करे छै न करें काशकरी न नादिनिशम त्रावኝ मेचस परखैशम करनमच अजगे पेट यची खाद बकार आइसे तेची खाद त्राव जमीनस हां काशकार बाय पन्नी मित्सुन टेस्ट अन्ना पन्नी जिलस मंस नजदीकी सॉइल टेस्टिंग लेबोरेटरी मंस करने विद तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरोन ही मुकवी आंसर नजरअंदाज गसन खाद ऑर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावारियत बढ़ायो लागत करियो कम तो मलुल विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फराहम करांच मिसाले यूरिया या नीम रलाय से तो करियो वतरन पेट यूरियो छिड़काव ए वाह तुझे बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्ता कयम मोअज़्ज़ज़ नाज़रीन अस्सलाम वालेकुम कृषि दर्शन यानी ज़राई मंजरनाम हेत तुहंदिस खदमतस मज हाजिर दोस्तों तोह पता कि कशीर हिंस बेशतर आबादी वनकस गामन गुठन मज रोजान तो यम लोग बराह रास्त पन रोजगार हासिल करान हॉर्टिकल्चर सेक्टर पे या एग्रीकल्चर सेक्टर पे वनकस वुचान कि वंद काल चलान वंदस दौरान खास एहतियात वर्तावन पन मेव बागन या यम जन फसल जमीन मज मौजूद वनकस चाहे वो सब्जी वुचान तिल फल मटर कनुक ओट इन खास एहतियात वर्तावन ताकि वंदस दौरान पेन अत पे मनफी असरात क्या चाहे सह मेव कुल आसी या बे कह फसल आसी सानि जमीन मज मौजूद क्या एहतियात वनकस वंद कालस दौरान कर ताकि यम फसल बचाव शिशर निश या बाकी आलैशो निश यह जान खतर अकस्मत सेगमेंट तैयार कोर्मुत वलियो प्रोग्राम किस इब्तदास मज वुचो यह सेगमेंट कशीर मज हरगजन वंद काल सठा क्रूट आसान अमापुज यतिक लूक पत वत पे वंद किन दौलाबन हुंद मुकाबल करान रोदमुत कशीर मज योदवै जन वंद कालस दौरान यतब सिते ज़राअत तो बागबानी हिंदिस शोबस मज कुन किस्मच कह बड़ ससराय द्रंड गछान छन ताहम सन कुमिल तो बागवान बय मेव कुलन तो दोयमिन फसलन वंदस दौरान शीन रूद तो सर्दी से सपदन वलिस कुन तो नुकसानस रोट करने बापत गोड़े एहतियाती तदाबीर करान मेव कुल तो रबी वापस वापस तो बाकी फसल सर्दी शीन तो रूद निश बचाव बापत अकिस कुमलिस तो बाग वलिस वारिहन कथन हुंद ख्याल थावन पेवान मेव कुलियन गछ पान पसन सत कटाई करिन नीन युथ कुलियन शीन सत कह नुकसान वातन बागस मज गछ काठ या छोट जमा रोजुन तिक्याज अथ अंदर सिकेबिक केमी खटित रोजान येम पत ब्रोह कुन बागस अंदर स्कैब फहलावान तो यथ पट मेव फसलस नुकसान सपदान येम किन कुमिल सज मेहनत रट खसन बजाय जाय छ गछान बागस अंदर गछन आबस जमा गछन दिन युन तिक्याज आब या शीन बागस अंदर जमा गछन किन कुलिक मूल दोदरान अलाव यथिस आबस मज केम क्रील ते फबान तो नवान यम इन वलिस वक्तस मज बागस नुकसान वातनावनुक वजह बनान ओट्स कनक मटर तो तिल गोगुल फसल रूद निश बचावन मोख यह कथ सठा जरूरी जी यमन फसलन अंदर गछन आब समो यथ फसल वलिस जमीनस मज आब जमा गछान सु फसल सड़ान तो यथ पे छेकरस खराब गछान यम फसल रूद तो शीन निश बचावन मोख जरूरी जी ये जमीनस यन मुनासिब वक्तस पे नाले दिन युत जमीनस अंदर आब जमा गछन तो फसल मुख्तलिफ वजहों किन खराब गछन वंद कालस मेव कुल तो दोयम फसल रूद तो शीन से सपदन वाले नुकसान निश बचावन मोख जरूरी जे अस करो महरन हिंदन मशवरन पे अमल युत साने मेव बागन तो दोयमिन फसलन कह ते नुकसान वातन अरे हरकू वाह बीज कीटनाशक और आज खाद भी अरे इतना खर्चा कहाँ से अरे खर्च की चिंता किसे है मेरे पास है ये किसान क्रेडिट कार्ड अरे बैंकों द्वारा जारी इस कार्ड से किसान उसकी सीमा तक की रकम कभी भी बैंक से निकलवा सकता है और खेती बाड़ी की सामग्री कभी भी खरीद सकता है। तो हरकू भैया एक कार्ड मेरे लिए भी। किसान क्रेडिट कार्ड के लिए नजदीकी बैंक से संपर्क करें और पाएं ढेर सारे लाभ।
دوستو تۄہہِ چھِ پتہ کہِ کٔشیٖرِ منٛز چھِ أسۍ مختلف فصل وۄپداوان یِمن فصلن منٛز چھِ کینٛہہ فصل تِم یِم زن سانہِ خٲطرٕ فخریہ فصل چھِ یِمنٕے فصلن منٛز چھُ اکھ اہم فصل یتھ زن أسۍ کۄنٛگ ونان چھِ کٔشیٖرِ منٛز چھُ کۄنٛگ یِوان زیادٕ پہن پانٛپر علاقس منٛز ضلعہٕ پُلوٲمِس منٛز وۄپداونہٕ تہٕ وٕنکٮ۪نس چھِ کوٗشش یِوان کرنہٕ یُس زن یہِ سون کۄنٛگ چھُ امیُک معیار گوٚژھ بہتر بنُن تہٕ بیٚیہِ گٔژھ سۭتۍ سۭتۍ امِچ برینڈنگ اصل پٲٹھۍ گژھٕنۍ تاکہِ بین الاقوٲمی مارکیٹن منٛز مِلہِ ہا اسہِ جان آمدنی اتھ مِلن اسہِ جان رۄپیہِ دہ تہِ حال حالٕے یُس زن مے مہینس منٛز مرکزی سرکارن اکھ اہم فٲصلہٕ کوٚر یِمو کوٚر نیوٗ اکھ اہم قدم یِمو کوٚر GI ٹیگنگ اتھ یعنی GI ٹیگنگ مطلب گوٚو یہِ کہِ سون یُس زن یہِ کۄنٛگ چھُ اتھ گژھِ نہٕ وۄنۍ مِلاوٹ کانٛہہ اتھ یی اصل پٲٹھۍ بین الاقوٲمی مارکیٹس منٛز گژھِ یہِ اصل پٲٹھۍ انٹرڈیوٗس تہٕ أسۍ ہٮ۪کو یہِ کُنہِ تہِ جایہِ اصل پٲٹھۍ کٕنِتھ تہٕ یِم زن سانہِ مُلکٕکۍ ؤزیٖر اعظم چھِ جناب نریندر مودی جی یُس زن یِمو آتھوارِ دۄہ من کی بات پروگرام کوٚر اتھ منٛز تہِ کٔر یِمو امِچ ذِکِر کہِ مرکزی سرکار ہسا چھِ واریاہ اقدامات کران امہِ کۄنٛگہٕ فصلہٕ خٲطرٕ تہٕ خاص کر کوٚر یِمو ذِکِر یُس زن GI ٹیگِنگ ہُنٛد عمل یِمو شروٗع کوٚرمُت چھُ امیُک فٲیدٕ کِتھ پٲٹھۍ واتن أکِس گروورس تہٕ اتھ یُس زن یہِ سٲنۍ کۄنٛگٕچ صنعت چھِ GI ٹیگِنگ متعلق کوٚر سٲنۍ ؤزیٖر اعظمن ذِکِر تہٕ اتھ سۭتۍ سۭتۍ کوٚر یِمو یِم زن سٲنۍ ترقی پسنٛد کاشتکار چھِ یِم سانہِ کٔشیٖرِ ہِنٛدۍ یِم زن کۄنٛگ وۄپداوان چھِ یِم چھِ پامپرس منٛز روزان یِمن چھُ ناو عبدالمجیٖد وانی صٲب یِہُنٛد تہِ کوٚرُکھ ذِکِر کہِ یِم کِتھ پٲٹھۍ سپٕدۍ مُستفیٖد امہِ GI ٹیگِنگ سۭتۍ تہٕ کِتھ پٲٹھۍ کوٚن گۄڈٕ یِمو پنُن کۄنٛگ بین الاقوٲمی مارکیٹس منٛز اَسہِ چھُ اتھ سٲرسٕے مُتعلق اکھ لۄکُٹ مۄکُٹ سیگمنٹ ہن تیار کٔرمٕژ ؤلِو پروگرام کِس یتھ حصس منٛز وٕچھو یِہوٚے سیگمنٹ मेरे प्यारे देशवासियों, ऐसा कहते हैं कि अकबर के दरबार में एक प्रमुख सदस्य अबुल फजल थे। उन्होंने एक बार कश्मीर की यात्रा के बाद कहा था कि कश्मीर में एक ऐसा नजारा है जिसे देखकर चिड़चिड़े और गुस्से लोग भी खुशी से झूम उठेंगे। दरअसल वे कश्मीर में केसर के खेतों का उल्लेख कर रहे थे। केसर सदियों से कश्मीर से जुड़ा हुआ है। कश्मीरी केसर मुख्य रूप से पुलवामा, बडगाम और किश्तवाड़ जैसी जगहों पर उगाया जाता है। इसी साल मई में कश्मीरी केसर को जियोग्राफिकल इंडिकेशन टैग यानी GI टैग दिया गया। इसके जरिए हम कश्मीरी केसर को एक ग्लोबली पॉपुलर ब्रांड बनाना चाहते हैं। कश्मीरी केसर वैश्विक स्तर पर एक ऐसे मसाले के रूप में प्रसिद्ध है जिसके कई प्रकार के औषधीय गुण हैं। यह अत्यंत सुगंधित होता है, इसका रंग गाढ़ा होता है और इसके धागे लंबे व मोटे होते हैं जो इसकी मेडिसिनल वैल्यू को बढ़ाते हैं। यह जम्मू और कश्मीर की समृद्ध सांस्कृतिक विरासत का प्रतिनिधित्व करता है। क्वालिटी की बात करें तो कश्मीर का केसर बहुत यूनिक है और दूसरे देशों के केसर से बिल्कुल अलग है। कश्मीर के केसर को GI टैग रिकॉग्निशन से एक अलग पहचान मिली है। आपको ये जानकर खुशी होगी कि कश्मीरी केसर को GI टैग का सर्टिफिकेट मिलने के बाद दुबई के एक सुपरमार्केट में इसे लॉन्च किया गया। अब इसका निर्यात बढ़ने लगेगा। यह आत्मनिर्भर भारत बनाने के हमारे प्रयासों को और मजबूती देगा। केसर के किसानों को इससे विशेष रूप से लाभ होगा। पुलवामा में त्राल के शार इलाके में रहने वाले अब्दुल मजीद वानी को ही देख लीजिए। वह अपने GI टैग्ड केसर को नेशनल सैफरन मिशन की मदद से पंपोर के ट्रेडिंग सेंटर में ट्रेडिंग के जरिए बेच रहे हैं। इसके जैसे कई लोग कश्मीर में यह काम कर रहे हैं। अगली बार जब आप केसर को खरीदने का मन बनाएं तो कश्मीर का ही केसर खरीदने की सोचें। कश्मीरी लोगों की गर्मजोशी ऐसी है कि वहाँ के केसर का स्वाद ही अलग होता है। मे गई तम सात खुशी ये सात मोदी जी नाव हेत मोन अब्दुल मजीद वानी फार्मर वुचन सत गई अम खुद ज्यादा खुशी ये सात तम व्यसनो यह साफरान क्या कित पे साफरान अमिच क्वालिटी क्या कशर साफरान या सा ये अमुक म्यार क्या तम सात तम खुद गई दोगन खुशी में यह बूझित कि ये सात अमि साफरान तारीफ कर वाकई हंदिस साफरान या म्यार सह कोर बुलंद
تو انتہائی شکر گزار یہ پورے گورنمنٹ آف انڈیا تو خاص کر مودی جی بے یوت نا بہت لۄکُٹ فارمر باقی یم زن ات وابستہ ات سنتس سۭتۍ فارمر تم سٲری امیُک یہ سا یہ مودی جی شکر گزار شکریہ کران کہ تم کوٚر یہ صنعت سٲنۍ امہِ سۭتۍ ہسا بڑاو میلہِ سٲنِس صنعتس ییٚمیُک زن واریاہ ٲس یہ پتھر پیمٕژ یہ صنعت یۄس زن وۄنۍ نَیہِ سر انشاء اللہ رحمان یُس زن ات یہ جی آئی ٹیگ میوٗل باقی چیز یمن گورنمنٹُک سپورٹ یا آز وزیر اعظم سُنٛد یہ ونُن کہ سیفران کشمیری ہسا چھُ معیاری بیٚیہِ ہیٚیِو سا یہ چھُ سانہِ خٲطرٕ فخرٕچ کتھ اکھ تو یہ انتہائی یہ سا یہ خوشی ہز کت ہے سارے فارمرن یم ات صنعتس سۭتۍ وابستہ مے تہِ خاص کر تو یہ انتہائی خوشی ہز کت تو آئندہ تھو انشاء اللہ توقع کہ یم تھون ات صنعتس سۭتۍ ات یہ تھون تم اتھ پٮ۪ٹھ تو یُتھ زن یم زن یہ ات سۭتۍ وابستہ تم کرن دن دگنی رات چگنی ترقی کران تم تہ اچھا وۄنۍ یُتُے ضرورت کہ یہ ایڈورٹائز چھِ ضرورت کہ اتہ بیٚیہِ ات پوٗرٕ انڈیاہس منٛز گژھِ گژھُن یِتھ پٲٹھۍ مثلاً نٮ۪صٕف گوٚو نٮ۪صٕف کھۄتہٕ زیادٕ یۄس زن مودی جی یِن کتھٕے راتھ گٔے سُہ ہسا گوٚو سٲرسٕے ہندوستانس منٛز ایڈورٹایز کہ کشمیری سیفران چھُ کیٛاہ تمہِ خٲطرٕ چھِ أسۍ انتہٲئی شکر گزار یِہنٛدۍ انتہٲئی شکر گزار یِہنٛدۍ تہٕ آیندٕ تہِ گژھِ سٲنۍ یہ سا یہ آسہِ کوٗشش تہٕ تِہنٛز تہِ گژھِ آسٕنۍ کوٗشش گورنمنٹٕچ تہِ کہ تِم تھاوَن اتھ صنعتس سۭتۍ وابستگی تِم تھاوَن امیُک دیان شان کمہِ ساتہٕ کیٛاہ ضروٗرت چھُ کمہِ ساتہٕ کیٛاہ فارمرس پریشٲنی چھِ اوٚتتھ تامتھ اوس سون کۄنٛگ تولہٕ لگان یہ سا یہ 1,000 رۄپیہِ وٕنکیٚس چھُ سُے ڈبل 2,200 رۄپیہِ گژھان اتٮ۪تھ سپایس پارکہِ منٛز تِکیٛازِ یۄس زن یہ پہچان جی آئی ٹیگ میوٗل اسہِ أسۍ ٲسۍ یژھان کہ یہ ہسا گٔژھ سون یُس زن یوٗت معیٲری کۄنٛگ چھُ اتھ ہسا گٔژھ اکھ یہ سا یہ پہچان آسٕنۍ سۭتۍ سُہ میوٗل اسہِ مئی یس منٛز دِتُکھ اسہِ یہِ جی آئی ٹیگ یِہُس کٔر اسہِ شروٗع جی آئی ٹیگ یہ سا یہ اتھ تحت ای آکشن گٔے تو ات منٛز آو زمیٖندارس أکِس فٲیدٕ کینٛژو زمیٖندارو یِہُس مخصوٗص زمیٖندارو کوٚر اتھ سۭتۍ وابستگی اتھ سپایس پارکہِ سۭتۍ مگر رجسٹریشن کٔر ساروٕے امہِ خٲطرٕ کہ انشاء اللہ رحمان آیندٕ خٲطرٕ آسہِ فیوٗچر بالکل اصل ییٚلہِ تِمو وٕچھ باقٕے زمیٖندارو تہِ اسہِ آیہِ ریٹ کٲفی ریٹ آیہِ اسہِ اتہِ یۄس زن توقع اوس نہٕ کینٛہہ تہٕ لہٰذا انشاء اللہ رحمان باقٕے زمیٖندار تہِ جُڑے اتھ سۭتۍ تو آئندہ آسہِ انشاء اللہ واریاہ تھٔدِس پیمانس پٮ۪ٹھ اتٮ۪تھ کٲم تہِ باقٕے سون کۄنٛگ تہِ یۄس زن یِہُس گژھان چھِ وٕنکیٚس تہِ سیل اتہِ یۄس زن ہفتس منٛز 2 لٹہِ 3 لٹہِ چھِ آکشن گژھان اتہِ ای آکشن چھِ گژھان وۄنۍ لوٚگ یہِ سٲرسٕے ہندوستانس پتہ کہ کۄنٛگ چھُ کیٛاہ کٔشیٖرِ ہُنٛد سون زمیٖندار بوے چھُ تٔمِس چھُ پزِ اکوے چیٖز معیار بنہِ تٔمِس ادٕ ییٚلہِ سُہ ہُہ تہِ پوش تُلہِ سُہ واتنایہِ اور سپایس پارکہِ منٛز کرِ سپریشن سُہ گژھِ ڈراے تٔتھی پتہٕ پیکنگ گژھٮ۪س أتھی ادے چھُ معیار تمیُک ادے چھُ زبردست معیار تمیُک اتھ چھُنہٕ وننُے کینٛہہ پتہٕ معیارس مگر یُس اور انہِ اتہِ ڈراے کرِ باقٕے چیٖز کرِ تِم لوازمات پوٗرٕ کرِ یِم اتہِ کرٕنۍ چھِ تمہِ سۭتۍ بنہِ سون کۄنٛگ واریاہ معیارِ تہٕ واریاہ تھوٚد میٲنۍ چھِ گُزٲرِش یِہے زمیٖندارن کہ اکھ کرن تِم پٲداوارس کُن تہِ یا پٲداوار بڑاونس منٛز تہِ کرن تِم یہ سا یہِ اتھ منٛز توجہ دِنۍ اتھ کُنتھ تہِ بیٚیہِ مثلاً گورنمنٹس تہِ چھِ یہِ سٲنۍ گُزٲرِش اکھ کہ اِرگیشن کٔرِو سا کمپلیٖٹ ادے ہسا گژھِ سون یہ سا یہِ پیداوار بڑِ ادے وۄنۍ نسا چھُنہٕ سُہ وقت کہ امہِ اِرگیشنہٕ بغٲر ہٮ۪کو أسۍ یہ سا یہِ سیفران پٲدٕ کٔرِتھ لہٰذا یُس اَسہِ گورنمنٹن آلریڈی اِرگیشن بورویل 110 چھُ دیُتمُت تِم فنٛگشنل بناوٕنۍ تِمن یہ سا یہِ پٮ۪ٹھ گژھِ آب میلُن زمیٖندارس أکِس ادٕ ہٮ۪کو أسۍ پیداوارس تہِ بڑاو کٔرِتھ ناظریٖن تۄہہِ چھِ پتہ کہِ مٮ۪وٕ صنعت تہِ چھِ سانہِ کٔشیٖرِ ہٕنٛز اکھ بٔڑ بارٕ صنعت ہاے ڈٮ۪نسٹی ہُنٛد یُس زن تصور چھُ أمۍ اکھ انقلاب وٕنکٮ۪نس چھِ سٲنۍ یِم زن مٮ۪وٕ کُلۍ چھِ یِم چھِ سانٮ۪ن باغن منٛز چھُ موٗجوٗد وٕنکٮ۪نس چھُ اَسہِ یِمن ہاے ڈٮ۪نسٹی مٮ۪وٕ کُلٮ۪ن چھِ یِمن اَسہِ صحیح تربیت کرٕنۍ یِمن چھِ اَسہِ ٹریننگ پرٛوٗنِنگ کرٕنۍ یعنی شاخ ترٲشی چھِ کرٕنۍ کِتھ پٲٹھۍ کرو أسۍ یِمن ہاے ڈٮ۪نسٹی کُلٮ۪ن شاخ ترٲشی تہٕ کِتھ پٲٹھۍ واتہِ سٲنِس أکِس باغہٕ وٲلِس دوستس فٲیدٕ اتھ متعلق چھِ زانکٲری دِوان ڈاکٹر جاوید اقبال میٖر صٲب یِم ساینٹسٹ چھِ سِتھس منٛز یِمن سۭتۍ چھِ کتھ کران غلام حسن راتھر ؤلِو وٕچھو یِم کیٛاہ خیال باوت چھِ پانہٕ ؤنۍ کران ییٚمہِ ساتہٕ أسۍ ٹرینِنگ پرٛوٗنِنگ چھِ کران اتھ چھِ آسان اکھ سسٹم اکھ بنٲیِتھ اگر أسۍ وٕنکٮ۪نس وٕچھو یُس رٮ۪وٲتی کُلۍ چھِ پتھ کالِکۍ کُلۍ چھِ تِمن چھِ تھوڑا الگ طریٖقس منٛز پرٛوٗنِنگ کران تہٕ بیٚیہِ چھِ تِمن ٹرینِنگ سسٹم آسان الگ پٲٹھۍ یتھ أسۍ ونان چھِ سینٹرل لیڈر سسٹم یا اوپن سینٹر سسٹم یُس اَسہِ کامن چھِ سانہِ ویلی منٛز مگر یُس یہِ ہاے ڈٮ۪نسٹی سسٹم آو اتھ منٛز چھِ أسۍ اکُے سسٹم وٕنکٮ۪نس اٮ۪ڈاپٹ کران اتھ چھِ ونان ٹال سپنڈل سسٹم ٹال سپنڈل گوٚو یُس منٛزٕ باگ کھوٚل آسہِ بۄن کُن تہِ آسہِ تنگ ہیوٚر کُن تہِ آسہِ تنگ پتہٕ گژھان یِتھٕے کٔنۍ چھِ اگر تُہۍ یِم کُلۍ وٕچھِو یِمن چھِ سپنڈل سسٹم سپنڈل گوٚو منٛزٕ باگ چھِ اتھ پھٲلاو آسان کُلِس بۄن کُن چھُ پتہٕ نیرو تہٕ ہیوٚر کُن تہِ چھُ یہِ نیرو گژھان یعنی کہِ تنگ چھِ گژھان یُس تہِ اتھ پیداوار چھُ یِوان سُہ چھُ یِوان مٔنٛزمِس ایریاہس منٛز بیٚیہِ چھِ کُلِس پٮ۪ٹھ بالکل وۄنۍ یۄس ڈِفرنس مین ڈِفرنس چھِ اتھ تہٕ بیٚیہِ رِوٲیتی کُلٮ۪ن منٛز رِوٲیتی کُلٮ۪ن منٛز چھِ أسۍ کران ہیڈِنگ بیک
کیٛاہ چھِ کران ہیڈِنٛگ بیک گوٚو یُس تہِ اَسہِ نَیہِ ؤرِیِچ گرٛوتھ آسہِ تَتھ منٛز آمٕژ تَتھ منٛز چھِ أسۍ پیٚٹھِم ٹاپ ژَٹان چھِ أسۍ ژَٹان پٮ۪ٹھٕ تہِ چھِ والان کُل بۄن سایڈَن تہِ یِم لَنجہِ چھِ آسان تَتھ چھِ أسۍ کَران ہیڈِنٛگ بیک بیٚیہِ چھِ کَران تھِنِنٛگ گوٚو ییٚتہِ تہِ اَکھ أکِس پٮ۪ٹھ آسان گَنٮ۪ر آسہِ سُہ چھِ أسۍ کَڑان وٕچھ تو وۄنۍ یَتھ منٛز کیٛاہ ڈِفرَنٕس چھِ گۄڈٕنٮ۪تھٕے چھِنہٕ یَتھ منٛز ہیڈِنٛگ بیک کَران کِہیٖنۍ گوٚو یُس یہِ ٹاپَس کُن لَمان چھُ اَتھ یہِ تِہُر اَتھ چھُ دیُن کھَسنہٕ یُس یہِ سِسٹَم چھُ 14 فُٹ چھُ اَتھ دیُن گژھنہٕ ٹاپَس تانۍ اَتھ چھُنہٕ ہیڈِنٛگ بیک توٚتانۍ کَرُن کِہیٖنۍ بیٚیہِ چھِ اَتھ تھاوٕنۍ اَکھ چیٖز چھِ اَسہِ ضروٗری یاد تھاوُن جوٗن جُلایَس منٛز وٕنکٮ۪نَس نہٕ کینٛہہ جوٗن جُلایَس منٛز یَتھ یِم برٛانچ چھِ آسان یُس جوٗن جُلاے یی یا یُس ییٚلہِ کُل چھِ لگاوان گۄڈنِکۍ ؤری پٮ۪ٹھَے یِم تہِ یَتھ سایڈَس سکیفولڈٕز چھِ آسان یعنی کہِ برٛانچِز چھِ آسان یِم چھِ آسان بۄن کُن ٹاے کَرنہِ یہِ کہِ یَتھ اینٛگلَس منٛز یہِ چھِ آسان یہِ چھُ ضروٗری کَرُن یَتھ چھِ سٕتلہِ گنٛڈ ییٚتنَس کَڑُن پَتہٕ لگاوُن ہُتھ بیٚیہِ سۭتۍ سٕتلہِ گنٛڈ یِتھ کٔنۍ اَسہِ ییٚکیٛاہ ییٚتنَس چھِ کوٚرمُت یَتھ ٹایِنٛگ یہِ کیٛاہ چھِ اَسہِ یَتھ یہِ بۄن کوٚرمُت یہِ چھِ اَسہِ جوٗنَس منٛز یَتھ کوٚرمُت یہِ چھُ اَمہِ موٗجوٗب آسان کَرُن تاکہِ یِمَن گژھِ نہٕ زیادٕ گرٛوتھ گژھٕنۍ کینٛہہ یَتھ چھِنہٕ ویجٹیٹِو گرٛوتھ گژھِ نہٕ یَتھ زیادٕ گژھٕنۍ کینٛہہ اَمہِ بۄن کُن ٹاے کَرنہٕ سۭتۍ چھِ اَتھ واریاہ فٲیدٕ سُہ کَرو أسۍ وٕنی ڈِسکَس یہِ چھُ مگر جوٗنَس منٛز ٹِپ چھِ سُہ گژھِ روزُن اَتھ ٹُوٲڈٕس أرٕتھ یہِ گژھِ بۄن کُن روزُن یہِ چھُ جوٗنَس منٛز کَرُن یہِ سِٹٮ۪پ کٔرِتھ ییٚلہِ تُہۍ وٕنکٮ۪نَس چھِو وٕچھان وٕنکٮ۪نَس چھِ اَسہِ یِم لنٛجہِ یِم سایڈٕچ لنٛجہِ چھِ یِمَن چھِ درٛامژٕ یِم برٛانچِز بیٚیہِ وٕنکٮ۪نَس چھِ یِم برٛانچ سارے ژَٹنہِ یِم چھِ بیسہِ پٮ۪ٹھَے ییٚکیٛاہ ییٚتہِ پٮ۪ٹھ چھِ یِم بیسہِ پٮ۪ٹھَے ژَٹنہِ اَتھ چھِ وَنان کولَمرایزیشَن کیٛاہ چھِس وَنان کولَمرایزیشَن گوٚو یُس تہِ اَسہِ برٛانچ سایڈَس منٛز جوٗنَس منٛز بٮ۪نٛڈ کٔر تَتھ یِم سایڈَس برٛانچہِ درٛاے یِم لۄکچہِ لۄکچہِ یِم چھِ سارے ژَٹنہِ بہٕ وَنو تۄہہِ ییٚلہِ یہِ کولَمرایزیشَن أسۍ کَران چھِ ویجٹیٹِو گرٛوتھ چھِ اَتھ ژَٹان اَتھ چھِ پَتہٕ یِم فرٛوٗٹ بَڈٕس نیران ییٚتھۍ لنٛجہِ پٮ۪ٹھ کیٛاہ نیران خاص لٔنٛڈ یَتھ فرٛوٗٹ یی سُہ یی اَسہِ ییٚتھۍ لنٛجہِ پٮ۪ٹھ گوٚو نمبر اَکھ اصوٗل چھُ ہُمَن چھِنہٕ نیران نہ وٕچھِو تُہۍ یَتھ یُس ٹال سٕپِنٛڈلَس چھِ گۄڈنیُک سِٹٮ۪پ تھوٚو اَسہِ یاد کہِ جوٗنَس منٛز کٔر اَسہِ ٹاے ڈاوُن یہِ لٔنٛڈ بۄن لٔنٛڈ پَتہٕ یِہوٚے لٔنٛڈ اَسہِ ییٚلہِ آز آیہِ أسۍ وٕنکٮ۪نَس ڈارمَنٹ سیٖزنَس منٛز چاہے یہِ ڈٮ۪سَمبر چاہے جَنؤریَس منٛزٕے اَتھ یِمَن لنٛجَن کٔر اَسہِ سارنٕے کولَمرایزیشَن اَتھ ژَچہِ اَسہِ یِم برٛانچِز سارے ٹھیٖک چھا یہِ وٲتۍ أسۍ کَران یِم تہِ اَتھ لنٛجہِ چھِ سایڈَس بِلکُل بِلکُل بۄن کُن تَران بیٚیہِ چھِ اَسہِ اَکھ یَتھ منٛز پرٛنسِپٕل اَکھ پرٛنسِپٕل گوٚو یُس اَسہِ لیٖڈَر چھُ ییٚتنَس تہِ لیٖڈَر أسۍ وٕچھو لیٖڈَر گوٚو یُس اَسہِ مین یہِ چھُ یَتھ أسۍ 14 فُٹ چھِ دِوان کھَسنہٕ ہیوٚر کُن یَتھ تہِ اَتھ سایڈَس یۄس برٛانچ نیرِ سایڈٕچ برٛانچ گژھِ نہٕ آسٕنۍ 25-30% ییٚمہِ کھۄتہٕ زیادٕ کینٛہہ یعنی کہِ اگر یہِ فار ایٚگزامپٕل أسۍ وَنو یہِ چھِ 10 آنٛچہِ فار ایٚگزامپٕل 3 آنٛچہِ ہیوٚر کُن چھِنہٕ اَسہِ دیُن گژھنہٕ کینٛہہ 50% ہیوٚر نہٕ بِلکُلٕے کینٛہہ 50% ہیوٚر نہٕ بِلکُلٕے کینٛہہ کیٛازِکہِ سُہ چھُ کَمپیٖٹ کَران تَتھ چھُ اَسہِ بِلکُل کَٹ دیُن اگر کانٛہہ یہِ لیٖڈرٕ کھۄتہٕ اَمہِ کھۄتہٕ موٚٹ نہٕ اَمِچ 50% آسہِ سُہ چھُ اَسہِ کَٹ دیُن مگر کَٹ کیٛاہ چھُ دیُن تَتھ چھِ وَنان سِٹٮ۪پ کَٹ تَتھ چھِ وَنان یہِ بٮ۪وَل کَٹ 2 کَٹ چھِ آسان اَکھ گوٚو یہِ چھِ سٲنِس ییٚمِس پرٛونِنٛگ وٲلِس تھاوُن یاد اَکھ گوٚو سِٹٮ۪پ کَٹ یَتھ أسۍ بِلکُل کَٹ چھِ دِوان ییٚکیٛاہ یِتھ کٔنۍ ٹھیٖک چھا بیٛاکھ گوٚو بٮ۪وَل کَٹ یَتھ منٛز چھِ چَلان بٮ۪وَل کَٹٕے پیٚٹھِم چھُ تھاوُن زیادٕ یہِ کَم بٔنِم چھُ تھاوُن زیادٕ ییٚلہِ اَسہِ یَتھ بٮ۪وَل کَٹ کوٚر پیٚٹھۍ کِنۍ روٗد کَم تٔلۍ کِنۍ روٗد زیادٕ گوٚو یُس یَپٲرۍ بَڑ آسہِ تٔلۍ میٛان سُے کَرِ گرٛو گوٚو یۄس برٛانچ نیرِ آٹومیٹِکٔلی سۄ نیرِ آٹومیٹِکٔلی بۄن کُن گوٚو یُس أسۍ ٹایِنٛگ پرٛنسِپٕل چھِ کَران اَتھ چھِ أسۍ برٛانچِز والان برٛونٛہہ کُن نیچرٔلی تہِ چھِ أسۍ کَٹ دِوان تِم بٮ۪وَل کَٹٕس چھِ دِوان یَتھ منٛز اَسہِ بَڑ تٔلۍ کِنۍ روزِ تَمِچ گرٛوتھ تہِ یی بۄن کُن گوٚو نیچرٔلی بۄن کُن اَمہِ بۄن کُن سۭتۍ کیٛاہ فٲیدٕ چھِ وٕچھِو تُہۍ یُس اَسہِ برٛانچ ہیوٚر کُن چھِ نیران ییٚلہِ أسۍ برٛانچ ہیوٚر کُن چھِ اَتھ چھِ اٮ۪پِکَل ڈامِنَنٕس گژھان یہِ چھِ ہیوٚر کُن لَمان ویجٹیٹِو گرٛوتھ چھِ گژھان زیادٕ اوٚوَرآل چھِ اَتھ برٛانچِز گژھان ویجٹیٹِو گرٛوتھ تہِ زیادٕ بیٚیہِ چھِ اَتھ نیران یِم لیٹرَلٕز تہِ زیادٕ یِم اَسہِ یَتھ سکیفولڈ چھِنہ برٛانچِز لۄکچہِ لۄکچہِ برٛانچ نیران ویجٹیٹِو گرٛوتھ نیران زیادٕ یوٗتاہ أسۍ یہِ بۄن کُن تھاوو اٮ۪پِکَل ڈامِنَنٕس گژھِ کَم اَتھ چھِ أنٛدرٕ کیمِکَل آسان سایٹوکاینِن تَمیُک فٕلو چھُ گژھان زیادٕ تَمہِ سۭتۍ چھِ اَتھ فرٛوٗٹ برٛانچِز نیران زیادٕ مضبوٗط چھِنہٕ ییٚتہِ تھاونٕے برٛانچ یہِ پَزِ اَسہِ ضروٗری اَکھ پویِنٛٹ تھاوُن یاد ییٚتہِ چھِنہٕ برٛانچَس دیُن مۄچرَنہٕ کینٛہہ ییٚتہِ گژھن پرٛٮ۪تھ کانٛہہ برٛانچ گژھِ روزُن ٹٮ۪نڈَر برٛانچ گژھِ روزٕنۍ یہِ چھُ بۄن کُن تھاوُن فرٛوٗٹ گرٛوتھ گژھِ اَتھ زیادٕ اوٚوَرآل یُس لوڈ چھُ یَتھ فرٛوٗٹ کُلِس پٮ۪ٹھ پٕلانٛٹَس سُہ گژھِ روزُن کُلِس نزدیٖک
پھہلاوجن کُلِس دیُن گژھنہٕ کینٛہہ ہاے ڈینسٹی ہُنٛد پرنسپلٕے چھُ یِہوے کہِ یوٗتاہ تُہۍ یَتھ منٛز فروٗٹ چھُ سُہ گژھِ روزُن کُلِس نزدیٖک اگر أسۍ وٕچھو یُس یہِ ٹال سپینڈل سِسٹم چھِ یہِ چھِ أسۍ لگاوان أکِس کنالس منٛز چھِ یِم واتان یُس ییٚتنس چھُ اَسہِ کوٚرمُت یَتھ منٛز چھُ 1.5 میٖٹر پلانٹ ٹُو پلانٹ ڈسٹنس 3 میٖٹر چھُ رو ٹُو رو ڈسٹنس اَتھ منٛز چھِ واتان 2222 کُلۍ حظ أکِس ہیکٹیرس یعنی کہِ 10 کنالن سُہ وٕچھ اَسہِ پننہِ لیولہِ پٮ۪ٹھ تہِ ییٚتہِ چھِ گالا ریڈلم ویرایٹی وٕنکیٚنس ییٚتنس أسۍ چھِ بِہِتھ گالا ریڈلم ویرایٹی دیُت اَسہِ پوٹینشل ییٖلڈ یَتھ وَنو أسۍ برابر سُہ وٕچھ اَسہِ لگ بگ 50 to 60 ٹن چھِ یہِ دِوان 6مِس ؤریَس منٛز 50 to 60 ٹن پر ہیکٹیر بنسبت کہِ رِوٲیتی کُلٮ۪ن منٛز مُبارکس لایق کتھ مُبارکس لایق چھِ اکھ چھِ اَتھ منٛز پیداوار تہِ زیادٕ بیٚیہِ چھِ اَمِچ کالٹی تہِ اَصٕل ڈاکٹر جاوید اقبال صٲب تُہُنٛد سٮ۪ٹھاہ شُکریہ ناظریٖن اَسہِ چھُ وۄمید کہِ تۄہہِ آسہِ سون أزیُک پروگرام پسنٛد آمُت أتھۍ سۭتۍ ووت سانہِ أزکہِ پروگرامُک وقت تہِ اِنشاء اللہ تعالیٰ کرو آیِنٛدٕ تۄہہِ سۭتۍ بیٚیہِ مُلاقات توٚتام دِیِو اِجازت السلام علیکُم